السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک، اَصٕل پٲٹھۍ۔ آز کَرو أسۍ اَکھ نوٚو اَکھ سبق شروٗع۔ اَمیُک ناو چھُ آٹُک پاٹُک۔ یہِ چھُ تُہنٛزِ کِتابہِ ہُنٛد سبق نمبر 17، صفہٕ نمبر 92۔ آٹُک پاٹُک سبقَس ناو۔ آٹُک پاٹُک گوٚو تہِ، یہِ نہٕ اِنسانَس وَیہِ کینٛہہ۔ گۄڈٕنیتھٕے چھُ کینٛہہ الفاظ۔ چرٛنٛگ دٕنٕنۍ۔ چرٛنٛگ دٕنٕنۍ اَمیُک مطلب گوٚو ژھٹھ ژھٹھ کَرٕنۍ داتہِ سۭتۍ۔ آٹُک پاٹُک تہِ، یہِ نہٕ وَیہِ۔ ٲکھِتھ گوٚو سانٛگ لاگُن۔ خانہٕ ماجر گوٚو ماجہِ ہُنٛد حدٕ روٚس ٹاٹھنیر۔ رٔزیٖل گوٚو کھٔرفہٕ۔ وُتاوٕلۍ گوٚو جلد باز۔ ڈنٛجہِ تھاوُن گوٚو بیلنسہِ منٛز تھاوُن۔ بَلاے لَگُن گوٚو پَنُن زُو فِدا کَرُن۔ تھرمامیٖٹر چھِ وَنان، ییٚمہِ سۭتۍ أسۍ ٹٮ۪مپریچر چھُ مینان۔ سُلطان چھُ چارپایہِ پٮ۪ٹھ۔ سُلطان، یہِ چھُ بٮ۪مار، یہِ چھُ چارپایہِ پٮ۪ٹھ شۄنٛگِتھ۔ دادِ سۭتۍ چھُ چرٛنٛگ دٕنان۔ أمِس چھِ دادِ سۭتۍ سختی بِچارَس، یہِ چھُ کَران ژھٹھ ژھٹھ۔ موج چھَس گَرا کَلَس پھَش دِوان، گَرا نَرٮ۪ن۔ وۄنۍ چھَس موج أتنی بِہِتھ، یہِ چھِ أمِس گۄڈٕ دِوان کَلَس پھَش، گۄڈٕ دِوان نَرٮ۪ن پھَش، تَس چھُ اوٚش وَسان۔ سُلطان وَدان وَدان، سُلطان چھُ وَدان وَدان، وٲے موجے، وٲے، اۭں اۭں۔ یہِ چھُ دِوان بِچور وَدان وَدان کرٛٮ۪کہٕ، وٲے موجے، وٲے، اۭں اۭں۔ موج چھَس وَنان، موج ہا لٔجی بَلایہِ، ژٕ ما دِ نَرِ زنٛگہٕ دٲرۍ دٲرۍ، یِمَن ہا کَری دَگ۔ موج چھَس وَنان، بہٕ لَگَے بَلاے، نَرِ زنٛگہٕ مہٕ دِ ژٕ دٲرۍ دٲرۍ اورٕ یورٕ، یِمَن کَرِ اَمہِ سۭتۍ دَگ۔ سُلطان چھُ وَنان، وٲے موجے، یٔڈ ہَے چھُم سَخ دود، موٗدُس ہَے۔ یہِ چھُ ماجہِ کُن وَنان، موج، مےٚ حظ چھُ صحیح یٔڈ دود، مےٚ چھِ سختی اَمہِ سۭتۍ، بہٕ ہَے موٗدُس۔ موج چھَس وَنان واپَس، بَلاے لَگَے، وٕنۍ گژھی فرق، بہٕ لَگَے بَلاے، فرق گژھی وٕنۍ، ٹٮ۪نشَن مہ ہےٚ کینٛہہ۔ ابا جان گوٚو ڈاکٹرَس، ہنا کر صبر۔ چون ابا جان، چون فادر، چون والد صٲب، سُہ گوٚو ڈاکٹرَس نِش، ژٕ کر تھوڑا صبر۔ سُلطان چھُ وَنان واپَس، ناے تہٕ بہٕ چھُس ٲکھِتھ کران۔ یہِ چھُ وَنان أمِس ماجہِ، نَے بہٕ کیٛاہ سانٛگ چھُسا لاگان، بہٕ کیٛاہ اَپُز چھُسا کران؟ دود ہَے چھُ، موٗدُس ہَے، مےٚ چھُ صحیح زیادٕ دود، بہٕ موٗدُس اَمہِ سۭتۍ۔ موج چھَس وَنان واپَس، دود کاسہِ میون خۄدا، یعنی کہِ اللہ تعالیٰ کَرِ ژےٚ شفاعت، سُہ کَرِ یہِ دود دوٗر۔ دٲدِس منٛز گژھِ نہٕ وُتاوٕلی کَرٕنۍ، دٲدِس منٛز گژھِ نہٕ وُتاوٕلی کَرٕنۍ کینٛہہ، اَتھ منٛز گژھِ اِنسان صبر کَرُن۔ أکیٛاہ آوُے ابا جان تہِ۔ اورٕ چھُ ابا جان شاید یِوان تہٕ موج چھَس وَنان، ابا جان تہِ آوُے۔ ابا جان چھُ وَنان، کیٛاہ دٔلیٖل؟ وٕنہِ گٔیَس نا فرق؟ موج چھَس وَنان واپَس، دَپان خانٛدارَس کُن پنٛنِس، یعنی أمِس سُلطانِس ابا جانَس کُن، ہا نہ، کِہیٖنۍ نہٕ۔ دَپان أمِس، أمِس گٔے نہٕ وٕنہِ کِہیٖنۍ تہِ فرق۔ وٕچھتھَن نہ ڈاکٹر صٲب، ڈاکٹر صٲب وٕچھتھَن نہ۔ تٔمِس ووٚن تھا ڈاکٹر صٲبَس۔ ابا جان چھُ وَنان، آ آ، ڈاکٹر صٲب آو، شاید چھُ سُے ہیٚرِ کھسان۔ یہِ چھُ دَپان، آ، ڈاکٹر صٲب آو، اَتہِ چھِ ہیٚرِ گژھان پَکنٕچ آواز، یہِ چھُ وَنان أتھۍ آوازِ پٮ۪ٹھ شاید چھُ ہیٚرِ کھسان سُے۔ ڈاکٹر صٲب اَژان، ڈاکٹر صٲب چھُ وۄنۍ اَندَر اَژان۔ سُلطانٕنۍ موج تھوٚد ؤتھِتھ سلام کران۔ سُلطانٕنۍ موج وۄتھان تھوٚد، یہِ چھِ کران أمِس سلام، السلام علیکم۔ ڈاکٹر صٲب چھُ جواب دِوان، وعلیکم السلام، کَتہِ سا چھُ بٮ۪مار؟ ڈاکٹر صٲب چھُ واپَس وَنان زِ بٮ۪مار کَتہِ چھُ؟ ابا جان چھُ وَنان، یہِ کیٛاہ جناب؟ یہِ کیٛاہ حظ چھُ ڈاکٹر صٲب؟ بٮ۪مار چھُ یہِ کیٛاہ؟ موج چھِ وَنان، یٔڈ دادِ سۭتۍ چھُ چرٛنٛگ دٕنان۔ موج چھِ وَنان ڈاکٹرَس کُن، یہِ حظ چھُ یٔڈ دادِ سۭتۍ چھِ أمِس سختی، یہِ چھُ ژھٹھ ژھٹھ کران۔ ڈاکٹر صٲب چھُ وَنان، تَلہٕ سا آبہٕ قطرٕ ہنا أنِو۔ ڈاکٹر صٲب چھُ وَنان یِمَن، آب أنِو کُنہِ منٛز۔ موج نیران آب اَننہِ، موج چھِ وۄتھان، یہِ چھِ نیران، یہِ چھِ گژھان آب اَننہِ۔ سُلطانَس کُن چھُ ڈاکٹر صٲب وَنان، تَلہٕ سا گوٚبرٕ زٮ۪و ہاو، کھیوٚمُت کیٛاہ چھُتھ؟ أمِس چھُ وَنان یہِ، تَلہٕ سا گوٚبرا، ژٕ ہاو پَنٕنۍ زٮ۪و، بہٕ وٕچھ ژےٚ کیٛاہ چھُتھ کھیوٚمُت۔ ابا جان چھُ وۄتھان، یہِ چھُ وَنان، یہِ اوس جناب ماجہِ سۭتۍ سالَس گوٚمُت۔ اَدٕ راتھ آو ژیٖرۍ تورٕ تہٕ راتھ کیُتھُے کوٚرنَس یٔڈ دود۔ ابا جان چھُ وَنان ڈاکٹر صٲبَس کُن، سُلطان صٲب اوس گوٚمُت ماجہِ پنٛنِس سۭتۍ سالَس راتھ، یہِ آو تورٕ ژیٖرۍ واپَس، تہٕ یُتھُے یہِ ژیٖرۍ واپَس آو، پَتہٕ یُتھُے راتھ کیُتھ أمۍ آرام ہیوٚت کَرُن، شۄنٛگُن، تہٕ راتھ کیُتھُے کوٚرُن أمِس یٔڈ دود۔ ڈاکٹر صٲب چھُ وَنان واپَس، پَرواے چھُنہٕ کینٛہہ، دَوا دِموس یَکدَم گژھِ ٹھیٖک، مگر کھٮ۪نَس چٮ۪نَس منٛز پَزِ احتیاط کَرُن۔ ڈاکٹر صٲب چھُ وَنان، کینٛہہ چھُنہٕ پَرواے، یٔڈ دود ژَلہِ، أمِس دِمو دَوا، یہِ گژھِ جلدی ٹھیٖک اِنشاء اللہ۔ مگر أمِس چھُ کَرُن پرہیز کھٮ۪نَس چٮ۪نَس منٛز، اَتھ چھُ احتیاط کَرُن۔ اورٕ یورٕ چھُنہٕ کھیوٚن کینٛہہ، کَمٕے چھُ کھیوٚن، زیادٕ چھُنہٕ کھیوٚن کینٛہہ۔ ابا جان، تہِ چھُ جناب پوٚز۔ تہِ جناب چھُ پوٚز۔ ابا جان چھُ وَنان، بِلکُل حظ، یہِ حظ چھُ پوٚز یہِ کَتھ۔ ڈاکٹر صٲب چھُ وَنان سُلطانَس کُن، ژےٚ کیٛاہ سا چھُتھ پَزٕ کھۄتہٕ زیادٕ کھیوٚن؟ ڈاکٹر صٲب چھُ وَنان سُلطانَس کُن، یوٗتاہ ژےٚ کھیوٚن پَزی، ژےٚ چھُ تَمہِ کھۄتہٕ زیادٕ کھیوٚمُت، ژےٚ چھُتھ تیُتُے کھیوٚمُت کینٛہہ، حدٕ کھۄتہٕ زیادٕ چھُتھ ژےٚ کھیوٚمُت۔ اِنسانَس پَزِ غذا تیُتُے کھیوٚن، یوٗت ضروٗری آسہِ۔ اِنسانَس پَزِ ہمیشہِ کھیوٚن تیُتُے غذا، یوٗت أمِس ضوٚرَتھ پیٚیہِ۔ اِنسان گژھِ نہٕ زیادٕ کھیوٚن کینٛہہ، گژھِ نہٕ یٔڈ میٛادَس پھۄکھ کھالُن کینٛہہ، گژھِ نہٕ چاڑ کھالُن کینٛہہ، گژھِ نہٕ دَپُن یہِ چیٖز کینٛہہ کہِ بٕے کھٮ۪مہٕ سورُے۔ زیادٕ غذا سۭتۍ چھُ تکلیٖف واتان، تِکیٛازِ اَمہِ سۭتۍ چھُ اِنسانَس تکلیٖف واتان، یہِ چھُ ہٮ۪کان بٮ۪مار گٔژھِتھ اَمہِ سۭتۍ۔ موج چھِ وَنان وۄنۍ آبہٕ گِلاس ہٮ۪تھ اَژان۔ موج چھِ اَژان آبہٕ گِلاس ہٮ۪تھ، یہِ کیٛاہ چھُ آب؟ یہِ چھُ وَنان ڈاکٹر صٲبَس، یہِ کیٛاہ چھُ آب؟ ٹاٹھے بَچو، آز کَرو أسۍ یوٚتام اَمیُک یہِ کَمپٕلیٖٹ، تہٕ پَگاہ پَکو أسۍ اَمہِ برٛونٛہہ اِنشاء اللہ۔ توٚتام دِیِو تُہۍ اِجازت، بِہِو خۄدایَس حوالہٕ۔ میٛٲنۍ گُزٲرِش چھِ، تُہۍ کٔرِو اَتھ گَرِ تعلیٖم اَصٕل پٲٹھۍ، اَکہِ دۄیہِ لَٹہِ، تۄہہِ یِیہِ سَمٕجھ۔ تہٕ باقٕے شُکریہ۔